صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. شروع سندر تمام قسمك حمد وشرم بزرگی برتری یکتوئی تو تنہائی لائق و زیبا وحدہ لا شریک رب کائنات اس یم وحدہ لا شریک رب کائنات تو اتش مسلمان اس یت مسجد شریف اس اندر پانو یکوٹے کر جمع رب کائنات کریم تم تو سون سون پنج دربار قبول اور ام پتن سن بیش بہا درود و سلام برزات محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہن پٹ یم اللہ تعالی سن برگزید بند آسن سوید سوید اللہ تعالی سن رسول صلی اللہ علیہ وسلم حمد و سنا تو درود و سلام پت یمن کلیل لمحاتن اندر کرو اس تذکر پانو ان تم نعمتک یس نعمت جدید دورچ تو جدید ٹیکنالوجی ہز نعمت سو نعمت چو موبائل چ شکل اندر تہ تو اس نش موجود وکنس چو موبائل فی اکس انسان سوت سوت آپ گو انفرادی طور بیا گو اجتماعی طور موبائل فون سر بچہ نابالغ آسان امس مول موج پلن موبائل ون وچن سانہ کشیر مز بالخصوص اور امت اسلامی مز بالعموم ام ٹیکنالوجی ہند ووت فائدہ اس کن اس ام سے نقصان موبائل فون چا نعمت کن موبائل فون چ نقمت یعنی مصیبت اس ونو سوری دار مدار چھو یہ انعام یہ نعمت ایک سانہ خطر فائدہ مند بنت یہ نعمت ایک سانہ خطر وبالک سبب تہ بنت یت پڑ شراب چھو شرابس متعلق ربن کورمت بیان کہ شرابس مزن چ فائدہ کم نقصان چ زیادہ بن یم طریق کہ موبائل استعمال کرنس اندر چ فائدہ یہ فائدہ سی بنت مگر ام باوجود تہ ون فائدہ چ کم نقصان چ زیادہ ام موبائل ور پرت اخ گھر پرت اخ دکان پرت اخ مال پرت اخ انسان چھ موبائل سے بھرت یمس شخصس یت دورس من موبائل آس تمس شخصس حقیر نظر وچ یہ موبائل روز تو بن تہ پتہ آز جدید دور یہ چھ موبائل امس بڑ فقیرانہ نظر کر مگر گوڈ کرو موبائل فائدہ بیان کی وچو نقصان موبائل چھ سانہ خاطر عظیم ترین نعمت سوچ یہ بنا اگر اس امک استعمال صحیح معنہ مز کرو رشتہ دار چھس رشتہ دار سے مو خبر موبائل کے ذریعے قرابت دار چھس یہ امس خبر موبائل کے ذریعے واریا تم یمن وری گو پان ون سمکھن سی ملاقات کرنس کت کرنس یہ موبائل چھو امس نبرمس انسان یت کس انسان پان ون ملاقات کرنا یہ چھ فائدہ عظیم ترین فائدہ فوائدن مزن چھ موبائل گوڈنک فائدہ سہ گو مالس ماج ستن حسن سلوک واریا نچی چھ تم یم پنس مالس ستن چھ کتھے کران کت کرنس گئی پانچ وری مگر یہ بنو آز وسیل یہ بنو ذریعہ
آج سُہ روب مٲلۍ سُنٛد یُس أمۍ سٕنٛدِس دِلَس منٛز بِہِتھ چھُ آسان. یہِ چھُ دَپان کہِ پانٛژھ ؤری گٔے مےٚ مٲلِس پرٛژھنَسٕے, وۄنۍ کَپٲرۍ پرٛژھَس بہٕ شیمہِ ؤری, وۄنۍ موبایلَسٕے پٮ۪ٹھ کَرَس بہٕ فون. یہِ چھُ موبایلہٕ کہِ ذٔریعہٕ مٲلِس تہِ ہاوان خبر, ماجہِ تہِ ہاوان خبر پانٛژھ ؤری گٔژھِتھ. یہِ چھُ فٲیدٕ موبایل, یہِ چھُ موبایل عظیٖم ترین فٲیدٕ, تِکیازِ یہِ چھُ ییٚمہِ قونُک مسناق وَبِل والِدَیْنِ احسان. گۄڈنیُک فٲیدٕ کہِ مٲلِس ماجہِ سۭتۍ چھُ مُسلمان اَمہِ موبایلہٕ کہِ ذٔریعہٕ حُسنہِ سلوٗک کران, اور بیٛاکھ فٲیدٕ اَمہِ موبایلہٕ کہِ ذٔریعہٕ چھُ مُسلمان رِشتہٕ تہِ واٹان. اکھ گوٚو کہِ غیر شرعی رِشتہٕ واٹُن, بیٛاکھ گوٚو شرعی رِشتہٕ واٹُن. شرعی رِشتہٕ واٹُن گوٚو یہِ صِلہ رحمی چھِ اَمہِ موبایلہٕ سۭتۍ گژھان. اگرے زٕ قرابت دار, زٕ رِشتہٕ دار پانہٕ ؤنۍ الگ گٔمٕتۍ آسن, تِمن اگر واٹھ چھُ بعد اوقاتن منٛز لگان, تِمن چھُ اَمے موبایلہٕ ذٔریعہٕ لگان. یہِ چھُ اَمیُک عظیٖم ترین فٲیدٕ. فوایدن منٛز ییٚلہِ مُسلمان نظرایہِ گریلو حالاتن ہٕنٛز آگٲہی, بہٕ چھُس سعودی عربس اندر روزان, تُہۍ چھُو سعودی عربس منٛز روزان یا بیٚیہِ کُنہِ مُلکس منٛز روزان, تۄہہِ چھُنہٕ پَنٕنِس گرس مُتعلِق کانٛہہ تہِ خبر. یِم برونٛٹھ کالہِ, آز برونٛٹھ روز ژتجی ؤری, تِم چھِ ٲسمٕتۍ ییٚلہِ تِمن پَنٕنۍ لۄکٕٹۍ ٲسۍ, ییٚلہِ تِمن پَنٕنۍ نیٚچی ٲسۍ نیٚبرِمٮ۪ن مُلکن منٛز پَران یا کٲم کران, تِم ٲسۍ تِم پَتہٕ مٲلِس سوزان چِٹھۍ ڈاک کہِ ذٔریعہٕ. سُہ چِٹھۍ ٲس واتان رٮ۪تھ گٔژھِتھ, زٕ رٮ۪تھ ٲسۍ. مگر یہِ چھِ تِژھ عظیٖم ٹیکنالوجی, یہِ چھُ تیُتھ عظیٖم فٲیدٕ, یہِ چھِ تیٖژاہ عظیٖم نعمت. آز چھُ مُسلمان سیکنڈن منٛز سعودی عرب وٲتِتھ, بیٚیہِ کُنہِ مُلکس منٛز وٲتِتھ پَنٕنہِ گرٕچ سٲرٕے خبر ہیٚوان. یہِ چھُ عظیٖم ترین فٲیدٕ. وۄنۍ چھُنہٕ یِتُے یوتن کینٛہہ کہِ وۄنۍ کیاہ کرو فونس پٮ۪ٹھ کَتھٕے یوت. ٹیکنالوجی گٔے ییٖژ عام, جدیٖد ٹیکنالوجی گٔے ییٖژ عام. آز اگر وُنہِ نیٚبرِمٮ۪ن مُلکن منٛز ژاو, یہِ چھُ موبایلس پٮ۪ٹھ وٕچھان گریلو حالت, گرِکۍ بٲژ, مول تہِ وٕچھان, موج تہِ وٕچھان, بیٚنہِ بٲے وٕچھان, گرِچ حالت وٕچھان موبایلس پٮ۪ٹھ. یہِ چھُ عظیٖم ترین فٲیدٕ. یہِ کَتہِ چھُ نۄقصان؟ گویا مُسلمانس چھُ گرس مُتعلِق تہِ خبر گیری گژھان ییٚمہِ موبایلہٕ کہِ ذٔریعہٕ. اور بیٛاکھ, سُہ گوٚو دوستن سۭتۍ چھُ رٲبطہٕ, دوستن سۭتۍ چھُ رٲبطہٕ گژھان. یِتھٕے پٲٹھۍ چھُ بیٛاکھ معاملہٕ, سانہِ کٔشیٖرِ ہٕنٛز حالات تہٕ احوال مدِ نظر تھٲیِتھ, ییٚتہِ چھُ اکھ عجیٖب طوٗفان. ییٚتہِ اگر کالچہِ حالت ٹھیٖک, پگاہ آسہِ نہٕ پَیی حالت چھا ٹھیٖک کِنہٕ خراب آسہِ. تعزیتس چھُ گژھُن ہرتال گوٚو, تعزیتس چھُ گژھُن ہرتال گوٚو. کٲنٛسہِ گاڑِ وٲلِس چھُنہٕ ترٛاوان, گاڑِ وٲلۍ چھِ پَنٕنۍ کِنۍ اَتھ گاڑِ بٕتھِ کِنہٕ تعزیتُک بورڈ تہِ لگاوان, مگر أمِس چھِنہٕ بٕتھِ ترٛاوان. یہِ موبایل چھُ تیوٗت فٲیدٕ منٛد, یہِ ہیٚکہِ موبایلَس پٮ۪ٹھ أمِس تعزیت کٔرِتھ. فٲیدٕ چھا اَز کِنہٕ نۄقصان؟ شاباش, فٲیدٕ چھا اَز کِنہٕ نۄقصان؟ یہِ چھُ عظیٖم ترین فٲیدٕ. یہِ چھُ موبایلَس پٮ۪ٹھ تعزیت کران, یہِ چھُ أمِس صاحبِ مایتَس کران فون دَپان چھُس بہٕ درٛایاوُس تعزیتَس, مگر ییٚتہِ چھُ وٕنکیٚنَس حالات دِگر گوٚو, ییٚتہِ چھِ حالات خراب. اَتھ سِلسِلَس اَندر ہٮ۪کہٕ نہٕ بہٕ اور یِتھ. اللہ تعالیٰ دیٖنے صبر, بیٚیہِ کٔرِنۍ چٲنِس مٲلِس تہٕ ماجہِ مغفرت پروردگار. گویا موبایلَس تُلِم عظیٖم ترین فٲیدٕ کہِ أمۍ کٔر تعزیت تہِ موبایلَس پٮ۪ٹھ. یہِ چھُ فٲیدٕ موبایلُک. بیٛاکھ عظیٖم ترین فٲیدٕ, بٮ۪مارَس ہٮ۪مو خبر. اہن حظ, اگر سٲری خبر ہٮ۪ن گژھن سورُے ہَسپَتالَس منٛز, تَتہِ گژھِ بھیٖڑ تہِ. حظ اگر أسۍ سٲری مُسلمان وٕنۍ ایس ایم ایچَس گژھن خبرِ, شخص اکھ چھُ, أمِس چھِ رِشتہٕ دار پَنژاہ ہَتھ, اَگرے ہَتھ نَفر خبرِ گژھِ, مُمکِن چھُ ہَسپَتال گژھِ ڈِسٹٲرٕب. اللہ تعالیٰ ہن دِژ یِژھ عظیٖم نعمت, اگر ژٕ چیٖوڈار کِس علاقَس منٛز بِہِتھ چھُکھ, مٔریٖض چھُ سورُے کِس ہَسپَتالَس اَندَر زیر علاج, ژٕ ہٮ۪کَکھ ییٚتہِ پٮ۪ٹھ مٔریٖضَس سۭتۍ تہِ کَتھ کٔرِتھ, أمۍ سٕنٛدٮ۪ن گَرٕ والٮ۪ن تہِ ہٮ۪کَکھ کَتھ کٔرِتھ, شفا یٲبی ہُنٛد دُعا ہٮ۪کَکھ ژٕ فونسٕے پٮ۪ٹھ کٔرِتھ. یہِ چھا فٲیدٕ کِنہٕ نۄقصان؟ یہِ چھُ موبایلُک عظیٖم ترین فٲیدٕ. بیٛاکھ فٲیدٕ یُس موبایلَس چھُ, سُہ گوٚو مظلوٗمَن چھُ داد رسی مُسلمان کران.
مظلوم آسان یمن پہ ظلم گھر سو یت زن ون یہ مظلوم کشمیر یت مظلوم کشمیر اندر اک چیز خیال یت بعض اوقات من امس مظلوم فون سی پہ دادا رسی کر دلاس دن پرواہ چن کہ رب چون مددگار رب سون مددگار ممکن امس مظلوم باس مے نش آو نش کہ شاید مدد کرن وول یم فون کے ذریعے یم ٹیکنالوجی ہند کے ذریعے کائنات مسلمان امس مظلوم مدد کر فائدہ چھا کہ نقصان یہ عظیم فائدہ بیا فائدہ موبائلس یہ ایمرجنسی کام من مدد دیوا اللہ بچوین اللہ بچوین رات کو بیمار اللہ بچوین اللہ بچوین کس مکان چھ نار لگا بروٹ کال بالتین مز آب سارا پتہ نار چھوران کوشش کر آج ایمبولینس یہ ایمرجنسی مز موبائل تیوت دن فائدہ اگر معمولی بیمار گسن مسلمان یہ امس ایمبولینس کس ڈرائیورس کر فون سہ وات دون سیکنڈن مز گھر فائدہ چھ کہ نقصان یہ عظیم ترین فائدہ ایمرجنسی کام مز موبائل فائدہ مند مگر وچھو امک مضر اثرات کیا مضر اثرات تھی وچھو مضر اثرات تھی نظرو اگر اس فائدہ نظران امک سلبیات امک بر اثرات تمن پہ ترو مسلمان روشنی ام لحاظ اگر اس وچھو ام لحاظ یہ موبائل سان خطر نعمت اللہ تعالیٰ دین اس یت موبائلس صحیح معنان مز استعمال کرن توفیق موبائل فون استعمال کرن ادب یم ذریعہ یہ موبائل سان خطر نعمت بن اللہ تعالیٰ دین عمل کرن توفیق موبائل فونس پہ گوک ادب یل چا کال یہ سلام سیکن کر شروعات یہ بہترین ادب یل موبائلس پہ کال کرو کم سیکن کرو شروعات سلام سیکن کرو شروعات بیاک ادب اس سنس معاشرس مز ناسور بنو سہ بنو مس کال ہند ناسور یہ اچانک کائنات مسلمان کم سات آرام ترا آرام یم سات آو ومس کس تام کر مس کال مس کال یتھے گئی ام سندر مز گئی خلل یہ ایون فون تلان تو فون چھان مس کال ناسور یہ ادب فون استعمال کروں کی یہ سانہ خطر وبال بیاک ادب یہ موبائل چا استعمال کرن اگر سہ کن مسجد مز بہت چھ اگر فون آئی بہتر چھ کہ ٹھیک مسجد مز کت بہتر چھ کہ ٹھ وقت تھوت ٹھ نیرک مسجد سے یہ ادب مگر یہ ادب خیال چھ مسجد مز تا کہ یم ادب خیال چھ تھا مسجد مز یہ عجیب طوفان اگر میو خطیب اگر بہ کن سات خطبہ دان خطبہ جمعہ عجیب المیت سان خطر بعض اوقات مز خطبہ جمعہ دوران کس فون امس پہ فون رسیو کر نبر نیر کن فون کر بند شباش کیا پہ کر بند شباش کیا ام سات چلان خطبہ جمعہ یہ ام سات تا ادب خیال دپان نہ مے آو خطبہ جمعہ دوران فون یہ متان مجلس مز تھوت امس سارے مجلس وچان یہ نیران صفہ فلان فلان کے نبر ام پہ نبر کر آسان کر ام سن جمع قبول یہ کت موبائل فون ادب یہ وبا یہ وبا اگر چھ موبائل فون استعمال کرن بوڑ بار ادب چھ یہ کہ موبائل فونس کر استعمال پنہ وقت خیال تھی تک وقتس متعلق پگہ قیامت کے دہ حضرت اللہ یہ کوتا وقت کائنات مسلمان کرن موبائلس پہ صرف میری عزیز تھو یاد سن شفیق تھو یاد یم وبال ونکس اس انٹرنیٹن دیت سوشل میڈیا دیت تات مز گک نقصان کہ اس وقت گومت برباد اس وقت چلان زالو مز فیس بکس پہ مسلمان راران گھنٹہ وار چیٹنگ کرنس پہ مسلمان راران گھنٹہ وار شام مسلمان صبح پانچ گھنٹہ بعد
موبایل صحیح استعمال کی غلط استعمال موبایل اس کرو استعمال معیاری موبایل بناو نعمت یہ بناو مصیبت گویا کمانڈ چی بیت اسیت استعمال کمانڈ چی اسیت مگر اسی گسی سو زمیر گسو میدار اس گسو وقت من قدر دار اس گسو وقت من قدر دار محمد یا ربی و فرمو صلی اللہ علیہ وسلم لا تزول قدم ابن آدم یوم القیامة حتى يسأل عن خمس قیامت کی دو اہلن بنی آدم اس قدم دیتی تس کالس یہ تس کالس تر پانچن چیزن متعلق سوال کر پروردگار پہیت دمیت تک مزن چو اخ وعن عمره فیما افناه سیمی عمر دسوئی ختمس کرد زفنا وعن شبابه فیما ابناه سیمی جوانی دسوئی ختمس کرد زفنا آج شبہ چیت کیا آگا شام شبہ چیت اس کو پانچن گھنٹے چلا بن موبائل یہ جواب دیو ہے اور شبہ چیت کیا آگا بوس اس دوس رارا بن ست گھنٹے موبائل اس پر یہ ہوئی جواب دیو ہے اس کے سوا کامیاب موبائل چو صحیح استعمال کر موبائل چو آر یا جاد مزر اثرات ام اکسار بھی کھوٹ بڑ مزر اثر یو چھو ام پھولو اپس اپس پھولان اس مدر کو موبائل وار یا کامیاب کریو اکھے کس فون شاباش اکھے کس کریو فون اگر کہاں وہ کہنا چیوڈار چی مجید مزن اندر کن بیچ حالات چی مسلمان ہیں زیت یہ من جب آسن بزیر یہ مومولی چیز ممکن چی میں نے بروٹ ماہ سے کان خطیب سے گناہ متعلقن بیان کرا اشو گناہ سمجھو مت مومولی مگر مومن جن گناہ سمجھا مومولی سید اسمال مومن اشو باسان اگر میں گناہ کو زن پہ پہاڑ پہ اس پھوجر آئیس یس پاسک آس یس نافرمان آس تمہیں چھو باسن گناہ کی مومولی چیز زنبی نسلی بڑھ مچ حد سے تم ہٹوں تو مخلو یہ دیکھر چھو ڈائر چھو مسجد مزن گنساتن کا مسلمان بھی دا سے عمومی مساجد مز امی چھو کال کرن فون اہ فارق سب کہتے ہیں امی سن جواب دیاز گا ساسو شاہ باش کہتے ہیں امی سن جواب بھی جاسن بچو چھو ڈائر چھو مسجد مز بھی امی سن جواب چھو میاسن شخص مذکور چھو نارمل شخص مذکور چھو نارمل ایم سنن توی کجاز توی کجاز چھو انا نارمل سنن بچھو زلال چوک ایچو آپس موبائل فون چھو زبردست خطرناک اثر گوڑنک مجر اثر یم کائنات سو ببالن سو چھو آپس مسلمان چھو اب جس مدن گمت زہن تی کامیاب مسلمان چھو اب جس مدن گمت زہن تی کامیاب راوی اخ شدر خدمت محمد رسول اللہ صلی اللہ علیہ وسلم یا سبحان اللہ امس راوی اس آئی موج امس راوی اس آئی موج ایون راوی اس یعنی گبرس گبرا ولی نبر کو نیر با بھی میں اخ چیز یہ بڑے آج کل چھو ماری تیشو بنا نیس یل نے بچ چھو مانا کہ ول سے یور با بدی میں بٹھائی فون بدی میں بٹھائی فون یلی ماجون گوبرس محمد عربی انجی صلی اللہ علیہ وسلم گوبرا نیبر نیر با بلی میں آخ چیز دبن ماجون محمد رسول اللہ صلی اللہ دبن اس موجی کیا چیز شیئی مست گوبرس دن دبن اس یا رسول اللہ صلی اللہ علیہ وسلم بہت دن میں مست کرزد بہت دن میں مست سید اس مار بہت دن میں مست کرزد محمد عربی فرمو صلی اللہ علیہ وسلم مست ماج اگر چا پنس گوبرس سیدن مزاق کرے آت چلی کی اپنی زیارہ نماز حضرت یا اللہ سوچو پونس پڑھ کرن موج مستی اپوز مزا تھٹ یہ چو زبردست مجھے راسر آت موبائل اس کہ مسلمان چو آت پونس پڑھن سری عام اپوز وانا آگو اپوز وانا شباش آگو اپوز وانا بے آگو اپوز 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 وانا دائیت دیگا سانا واتس اپس پڑھنا ہے مسیج آپ کہاں ہو اس وقت سکتا جازو کیا نس چھو چھو کہا سا چھو ڈیر چھو چھو دوانا برسو کے لئے بیر با بیر بڑھ گئے میں اڈس بس یہ چھو اپس پنن پان کرو نے اسے دخل اپنے زیادہ نت کے ان موبائل کی ذریعے نچو موبائل اس والے اجاد ہوئے بیا کے مک مجر اثر یہ میں موبائل کی ذریعے چھو اجاز بیسن اس غر اسمتن چھاں کام انہا اللہ و انہا اللہ و انہا یہ تا ٹکنالجی آئی ہے یہ تا دو خود جدید ٹکنالوجی چھ امام مسلمان چھ کمزوری گا یہ سارے ٹکنالوجی چھ خلاف اسلام یہ سارے ٹکنالوجی چھ مکنس خلاف یوان استعمال کرنا مسلمان
ژور مُلک چھُ وُنکیٚنَس تَیار. کٔژ مُلک حظ؟ ژور مُلک چھُ وُنکیٚنَس تَیار. تَیار کیٛاہ؟ تِم چھِ وُنکیٚنَس کامہِ منٛز مُسلسل جٲری. تِہُنٛد مِشن چھُ کہِ اِسلام کَرو أسۍ ختم. مگر ژۄدوٕنی مُلکن چھِ اِتفاق، تِم چھِ پَنٕنِس مِشنَس منٛز گژھان دۄہے دۄہے اکھ اکھ رۄپَے کامیاب، اکھ اکھ پونٛسہٕ تِم دۄہے دۄہے گژھان کامیاب. کٲنٛسہِ شخصن چھُ میوٗزِک وُنِس تام بوٗزمُت کیٚنٛہہ، دَپان اوس نہ ریڈیو چھُ گرِ، یہِ کَپٲرۍ تھاوو وۄنۍ چَندَس؟ گٲڑو تہِ سُہ دین، اَسہِ چھُ ریڈیو تہِ چَندسٕے حظ. یہِ حظ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم. آز چھِ سانٮ۪ن عزیٖز نوجوانن سری نگرس منٛز بیگ پٔتۍ کِنۍ شَباش سکوٗل بیگ چھُ کَتہِ؟ کِتاب کے اے ایس آی ایس چھِ کِتاب، ٹُویلتھٕچ کِتاب، میڈِکل نان میڈِکل چھِ کِتاب، چھِ پٔتۍ کِنۍ اَلوُ. مگر کَلَس پٮ۪ٹھ چھِ ہیٚڈ فون حظ. یہِ کیٛاہ بوزان؟ قۄران حظ، یہِ چھا قۄران بوزان؟ یہِ چھا دروٗز بوزان؟ اگر أسۍ وَنو ماحول کیٛاہ اعتبار، ماحول کیٛاہ اعتبار وَنو أسۍ کہِ یہِ چھُ رِکارڈ بوزان، یہِ چھُ موسیٖقی بوزان. مسجِد نبیَس منٛز چھُ طالبہِ علم آسان، أمِس چھُ کَرن منٛز ہیٚڈ فون. مسجِد نبیَس منٛز چھُ طالبہِ علم کَرنَس منٛز آسان، مسجِد نبیَس منٛز آسان، أمِس چھُ کَرنَس منٛز ہیٚڈ فون. ییٚمہِ ساتہٕ ہیٚڈ فون أمۍ سُنٛد اِنسان وٕچھان، یہِ چھُ آسان بوزان تِلاوَتِ کَلامُ اللہ. یہِ چھُ ماحول، یہِ چھُ ماحول. یہِ چھُ آسان بوزان درسہِ بُخاری اَتھ ہیٚڈ فونَس منٛز. ژےٚ تھوٚوُتھ پَنُن کَلہٕ تہِ آوُر، ژےٚ تھوٚوُتھ پَنُن کَمبَر تہِ آوُر، غلط کامہِ اوس. گٲڑ چھَنہٕ اِستعمال کوٚر اَسہِ اَتھ موبایلَس. یُس یَتھ پٔتۍ کِنۍ یِمو بیٛاکھ آیٹَم، مالٮ۪ن ماجٮ۪ن کَرو گُزٲرِش، اگر بَچَن تۄہہِ موبایل دِنۍ چھُو اَصٕل گوٚو، تِکیٛازِ بَچہِ چھُ دوٗر گژھان پَرنہِ، أمِس دِیِو موبایل. مگر موبایل دِیِو سُہ سیٚٹ یَتھ سیٚٹَس تہٕ یِم خرافات آسَن، یہِ چھُ خرافات یَتھ پٔتۍ. یُس یہِ کیمرا چھُ، ژٕ چھُکھ پنٛنہِ گَرِ بِہِتھ، ژٕ چھُکھ پنٛنِس بِسترَس منٛز بِہِتھ، مگر ژٕ چھُکھ ییٚمہِ کیمرا کہِ ذٔریعہٕ بیٚیہِ سٕنٛز بِسترٕچ حالت آسان وٕچھان. یہِ چھا فٲیدٕ کِنہٕ یہِ چھُ نۄقصان؟ یہِ چھُ عظیٖم ترین نۄقصان. مُسلمانٕے گوٚو گِرِفتار اَتھ منٛز زیادٕ، مُسلمانٕے گوٚو گِرِفتار. اَمیُک بیٛاکھ عظیٖم نۄقصان، اِجتِمٲعی زِندگی منٛز گٔے کٔمی، اِجتِمٲعیتَس منٛز گٔے کٔمی. سٲری مُسلمان ٲسۍ ہمساے سُنٛد گژھان، تہِ حظ رِشتہٕ دار سُنٛد ٲسۍ گژھان، رِشتہٕ دار سُنٛد ٲسۍ گژھان، أتی سلام، أتی کلام، أتی دِلاس مدار اوس گژھان. مگر یِم موبایلَن کٔر اِجتِمٲعیتٕے ختم. اگر آز چھُ کٲنٛسہِ رِشتہٕ دارَس گوٚمُت واریاہ کال سَمکھنسٕے، سُہ چھُنہٕ تِہُنٛد بِلکُل گژھان، بٔلکہِ سُہ کَتھ پٮ۪ٹھ چھُ خبر یِوان؟ شاباش ہاں وَلَن موبایل کَتھ چھُ تور، کَتھ چوٗڑو، کَتھ چھُ گژھُن، موبایلَسٕے پٮ۪ٹھ ہٮ۪کو أسۍ خبر. یِم موبایلَن کٔر اِجتِمٲعیت ختم. یہِ موبایل چھُنہٕ مٲلِس دِوان نیٚچوِس سَمکھان، یہِ موبایل چھُنہٕ کورِ دِوان ماجہِ سَمکھان. ییٚتٮ۪س کوٗر آسان ماجہِ ہٕنٛز تیٖژ شفیٖق، ییٚتہِ ٲس نیٚچوٗ آسان مٲلِس ماجہِ ہُنٛد تیوٗت فرمانبردار. اگر سُہ نٮ۪بر اوس گژھان پَرنہِ، تٔمِس اوس نہٕ سَتَن دۄہَن آے یِوان تَتہِ، سُہ اوس سَتی دُہۍ بعد یِوان مٲلِس ماجہِ سَمکھان. مگر وۄنۍ آو یہِ وبال، وۄنۍ آو یہِ طوٗفان، دَپان نہ وَلہٕ موبایل چھُ، بہٕ کَرٕ ییٚتہِ پٮ۪ٹھ کَتھ، بہٕ کَرٕ ییٚتہِ پٮ۪ٹھ کَتھ، بہٕ کَرٕ ییٚتہِ پٮ۪ٹھ مٲلِس سۭتۍ کَلام، ماجہِ سۭتۍ کَلام. چھُ بیٛاکھ عظیٖم نۄقصان کہِ اِجتِمٲعیَس منٛز گٔے کٔمی، اور بیٛاکھ جرایمَن منٛز گوٚو اِضاف، جُرُم گٔے زیادٕ. کَمہِ ذٔریعہٕ حظ؟ شاباش، یِم موبایلٕکۍ ذٔریعہٕ گٔے جُرُم زیادٕ، موبایلٕکۍ ذٔریعہٕ گٔے جُرُم زیادٕ. آز چھُ مُسلمان چَلاوان فیس بُک، آز چھُ مُسلمان چَلاوان وَٹسایپ، آز چھُ مُسلمان چَلاوان ٹِوِٹَر. کۄس خدمت حظ چھُکھ ژےٚ اِسلامَس اَمہِ ذٔریعہٕ کَران؟ ییٚمہِ موبایلُک عظیٖم وبال چھُ اِسلامَس یہِ، یِم نہٕ صحیح کَتھ چھِ آسان تِمَے چھُکھ ژٕ برونٛٹھ فیس بُک. یَتھ بہٕ وَنان چھُ یِم گٔے فیس بُک خٔریٖش، تی حظ فیس بُک کَرُن اِن اللہ راجو. اوترٕ چھُ کٔمۍ تامَتھ لیوٚکھمُت یہِ چھُ وبال یَتھ موبایلَس، اوترٕ چھُ کٔمۍ تامَتھ لیوٚکھمُت یہِ مَسیج کٔرِو دَہَن نَفرَن فاروٲڈ. کٔژَن حظ؟ دُروٗدِ حضوٗر، دُروٗدِ حضوٗرَس چھُ کیٛاہ تھامَتھ لیوٚکھمُت، دَپان یہِ دُروٗدِ حضوٗر کٔرِو دَہَن نَفرَن فاروٲڈ. اگر نہٕ فاروٲڈ کوٚرُکھ، اَکھ چھِ تِمو لیکھ تہِ کَجمَس، اگر نہٕ فاروٲڈ کوٚرُکھ تیٚلہِ چھو لانت اِن اللہ واینہ گۄڈنِچ. اگر نہٕ فاروٲڈ کوٚرُکھ ترٛٮ۪ن دۄہَن منٛز یی ژےٚ موت، ترٛٮ۪ن دۄہَن منٛز یی ژےٚ موت. مےٚ کٔر نہٕ فاروٲڈ کیٚنٛہہ، مےٚ کٔرٕن رٮ۪تھٕے مۄکلیو. اگر ہے ترٛٮ۪ن دۄہَن منٛز موت یِم اوس تہٕ رٮ۪تَس منٛز کیٛازِ آو؟ مگر آز کَل چھُ تیوٗت وٕنکیٚنَس مُسلمان أمۍ کوٚرمُت گیراو، مُسلمان چھُ خوف،
مسلمان سن عقیدے چھو مکلا تو ممکن چھو اگر میں یہ دان نفرن فالوڑ کر خبر میں مائی اتران دور بعد یہ چھو طوفان بیچی وان کلام چون فیس بکس پر شیخ مزن حضرت علی رضی اللہ تعالیٰ عنہ نے اس طرح فرمایا منکر تحوال کنے ہاں اس کو فارورڈ کیجئے اللہ آپ کو مدد کرے گا یل سکان کلام فارورڈ کرتا کر تحقیق اگر چنس ات فارورڈ کرمتس پر کس عمل کر پتہ سو غلط گناہ کی شباش گناہ کی مثال یہ بھی کلام فارورڈ آسے ایسے چھو گناہ ہی بس گرفتا چھو جرم کرنے موبائل پر انجا اور بیاک موبائل صدر میں فضول خرچے دے جا بیاک نقصان یہ تس کار اس گھر آسان لینڈ لائن اس طرح گھر خاندار بل دیا آج اگر میس عزیزس ستمہ ہندس بچہ واٹس اپ تہ ستمہ ہندس بچہ فیس بک تہ شیمہ چھپارن بچی شیمہ ہندس بچی واٹس اپ تہ فیس بک تہ ان کیا کر ون فیس بک چلانے خطر انٹرنیٹ پیک دیا ہاں ون دیو آفر ول مفت دلو جیو دفر ول مفت دلو سکیم ترایا دون ہاتھوں زو دن دمو ٹور ہاتھوں ٹوتھی ڈاک تائ یہ میون عزیز گھر شک یہ میس نوجوان خیال یہ مے فائدہ یہ نقصان تمہن چیزن کنال یمک آفس یمک منبع یمک مرکز سوچا مسلمان نہ کہ غیر مسلم ہے شاباش ہاں غیر مسلم یم موبائل ذریعہ کر اس پن ایمان تباہ تو برباد یم موبائل ذریعہ کر اس دہن تہ خراب روکن تہ خراب بیاکھ عظیم نقصان سنن ابن ماجہ کتاب الفتن علامہ البانی صاحب کرن بیان حدیث مبارک جو صحیح حضرت صوبان کرن بیان رضی اللہ تعالیٰ کہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو لعلمن اقوام یأتون یوم القیامة بحسنات دبنا بچو زان پنی امت مزن اقو یت قوم اس پر حسنات یعنی نیک عمل آسن تہاما کس پہاڑ اس برا پہاڑ اس برابر آسن تمہن نیک عمل یاد تھجو فیجعلہ اللہ حباء منصورا یہ دی آتا عمل بنائے وڑونی گرد رب کائنا یہ کس جماعت یہ کس قوم حضرت صوبان قربان صرف ہم لنا یا رسول اللہ صلی اللہ علیہ وسلم یہ کس جماعت چھے اس کر دی یہ اوصاف اس کر دی یہ صرف بہن یہ کس جماعت آگئی یہ دن عمل برباد کر رب کائنا یہ ان تاجود یہ ان نفل یہ ان فرض یہ ان روز یہ ان زکاة یہ ان حج حباء منصورا چھے شکل مزن تبدیل کر رب کائنا یہ کس از تاون زدیم تے بدنصیب جماعت یا رسول اللہ صلی محمد یا رب فرمو صلی اللہ علیہ وسلم فرمو اما انہم من اخوانکم ومن جلدتكم يسيكم يسي جماعت ينتهدي بور يماش تهدي بور يأخذون من الليل كما تأخذون يمجرات تتے پڑ گزارا ایت پڑن تو چو گزارا يمجرات شبات تتے پڑ ایت پڑن تو چو یوان مگر ولكنهم مگر یت قوم چو اخ بد صفت اخ اذا خلو یلیم یقتلیت تنہیچ اختیار کرام یلی قوم الگ چکن جائے کمرس مزن یا کنی ورفس مزن بے حوان حلو بما حارم اللہ یم چا حرام کامن ان ارتکاب کر یم چا حرام کامن ان ارتکاب کر مال چو شخ ماج چو شخ میں چھ پانن شوری تا اولاد کرن پرپریشن ہے مگر تیمن چیز بڑھنا تھی دیت بودھ بابا رسول تم چن پریپریشن کرن کی تم چ یت پڑن نی تم چ یت پڑن وچن حرام تم چ یت پڑن وچن اور یونیت یوٹیوب کھول تو اور یونیت گوگل کھول تو اور یونیت اور ایم چ کمان چ مسلمان نہ تین گل مسلمان نہ چاباش محمد یارب یو فرم مسلمان فرم کو اخر زمان بعد یوتی اخر زمان نزدیک بعد صبح اس مومن شام اس کیا ہے شام اس کیفیت شام اس چنگ مومن شام اس اس کمر اس من مومن دی صبح وقت سو کیا اس سو چھے کی کیا پتہ چھو مر چٹکی چن اولادن کرم اس گوبرن کرم چٹکی اندر کی بات یہ کیا چھو موبائل اس پڑن نشان یہ کیا چھو انٹرنیٹ اس پڑن نشان اگر نو کنی علاقہ اس مدن کوریج چکے
یہ سون عزیز یہ سون گوبر چاسن دیوارن تو دسن کل چلاون انٹرنیٹ یہ بخاری کر ڈاؤن لوڈ دیا یہ قران مجید بوزان یہ رس بھائی مت آنگ مجھ اصل قران بوزان بوزان پکا یہ سوری اللہ تعالیٰ سے حرام کرتا چیز آسا اوچا یہ موبائل اس بکسا یہ موبائل اس بکسا بزر باشو دے کہ یہ موبائل چیز مگر یہ تو بابا یت کرو پائے ہے یہ چھو نوجوان نہ یوتن اچن کیا یہ چھو لڑکی نہ اچن یت موبائل اس پڑن جو عظیم گناہ گسن سو بوند بازی ہے تمہارا چھ بوند بازی گو کہ گھر مہر مستورات سے کرو رات اس دبا گھر مہر مستورات سے کم کر رات سے چیٹنگ فیس بک اس پر اس پوچھا ہاں فیس بک اس پر اس دربار چ کران فون پر اس دربار کران پیس یتھی کال کال مکل پگہ چھ ورن مٲلس مے دی پوس مے چھ موبائل سے چارج اگر نہیں مول چھ پوس دیوان تو چھ چور کرن چور کرن کتو چھ اس وسانی تیار کینو یمس کو می چیز کو نشاش اگر نہ تیمس نش مکمل رس گیا چھ کرن شاباش سچ چھ کرن زو ایکس طالب علم اس میرا ہونا شراب چن کتو پوس کے اور یہ دس از فیکٹ اٹس ا ریالٹی ایکس طالب علم اس میرا ہونا شراب چن خطر پوس گئے چور کرن کرن کوشش تتی گو کامیاب مگر نش زبردست دبن امس لڑکس یوت نش امس لڑکن نشس یوت نال ولمت دبن یہ ووتمت کال کال ام بوٹ پالش کرم کمرس من سوچ راتس کھا بوٹ پالش یم زن سان حضرات بوٹن کرن پالش سوئی پالش اس کھان راتس یہ کم چیز مسلمان نش چھ گسان چھ مکلان یت موبائل اس پرن چزیم نشاس سانن کورن تے سانن ہمشیرن تے سانن ماجن یمن کورن یمن ہمشیرن یمن ماجن کرو گزارش بالخصوص مالس ماج کرو گزارش پنن اولادن ہے تو سا چاونت پنس گبرس پانچ سون دان شتر موبائل چاونت پنس گبرس پانچ تران شتر موبائل مگر چون گوبر چھ چھ چیر مچرالن پنہن ساسن موبائل چا پرسا تی مزای پنہن ساسن موبائل کا چوچ اگر ماج چھ دتمت پنن کور دون ہتن یا پانچ ہتن موبائل شام چھ کول اچن گھر ہت موبائل چھ 15000 روپے یون یہ مو چائنز بچی ونن کی چھ کتن چھ موبائل اس ونو کی موبائل چھ نقصان ہی نقصان میں نے کول کیم دتی موبائل میں نے کول کیم دت فون چکر تا تحقیق مگر نا ایم ساتن چھ مول مول پنس بچس دکان ماشاءاللہ نچو نچو کوم دوار یہ چالا ایم چھ تمہ کال پاس نام چھ موبائل آزا یہ 15000 سبحان اللہ یہ چالا مگر مالی چن خبر ایم چاسا یہ چور کرمس مالی چن خبر ایم چاسا یہ چور کرمس حافظ سلام الدین چھ لکھن پنی کتاب اندر تربیت اولاد اسمس دبا اک ساتن کر ایک بچن چور شرعی عدالت اسمس جو ججن فوست کی چور چکیو شاباش چور اس کیا چاٹے چور چکی وات دبا ایم ساتن شرعی عدالت اسمس فوست گو کہ چور چٹو وات چور چ پکران ہت چٹنے دبن ایم سای موج بیٹھی ماج شفقت آئی وین تن آئی نے کہ ماج شفقت آئی وین سچ جاجے دبن میں تو نچو یا ایم اس مت چٹ دو وات مگر نچی دس جاجے سکرے دبن جاج سو اک اروز ہا چھو دبن اس کیا یہ چون سزا چھ معاف گسر بول کے دمس منا چھو پر سزا معاف کرنا منا چھو پر سزا معاف کرنا جاج سو بچوس دبن کہ مین ہت چٹن بروٹ میرے ہاتھ کاٹنے سے پہلے میری ماں کی زبان کو کاٹا جائے گوڑ سکیو جائسا میں نے ماں جن سیو تو بس کیش تو بس یہ گئی مین سوئی موج یل میں لکچار سور کر ایم چنن زندی ہوں مدی چی گونا ایم چنن زندی ہوں مدی چی گالت اگر میں آت سور کر بڑیت اچھا سب مین شباش اس بوس ہونستان حقوق الوالدین نہیں ہوتا اس ونی تو یوتن ونستان حقوق الوالدین احسانا مالس ماج بڑن چی ذمہ داری اولادن سربیت حال اللہ نے ابن القیم کرن بیان رحمت اللہ تعالی علیہ دبل قیامت کی لائیتی مال اسے کھڑا کرن نیچوی سے کھڑا کرن سوال کی نیز گئیس گوڑا شباش سوال کیس نیچوی سے مال اس ماج مومتا کرن شیخ الاسلام اللہ نے ابن القیم کرن بیان دبل نیچوی سے پرستن روٹ بن مال اس کا رب کائنات دبل نیچوی سے کرتا صحیح تربیت کرن تم ساتن کیا دی مول جواب ناز عرش مجید کیا دو میں اس نے نیچو جالا ایمی زیتی میں کار دون ہتا نا موبا یا پاگا ساسو گیا دور میں ہم نسل گی
یگر شرعی یم زن کامی چو موبایل برگسان یچو بیاکت عجیب نقصان امنیش شدیتی می بچنه چو ضرورت اور دیگر یه مسلمان فونن پردن چو گفتگو کرن یه مسلمان فونن پردن چو گفتگو کرن یت موبایل اس پردن چو قوت رو دیر یت موبایل اس پردن چو قوت رو دیر قسطامت شخصا نال همون نه قسطام شخصا چو گرفتار کرمون بگاز دیم چو یه موبایل تو سو غیر شرعی حرکت کرموز یت اسلام چو اجازت دیوان اگر کا مسلمان غیر شرعی حرکت کرن یت موبایل اس پر اگر وی موبایل ایسی غیر شرعی حرکت ویسی آنکی یہ حرکت ویسی آنکی اگر وی موبایل ایسی مگر اس کو موبایل اس غلط استعمال موبایل اس پڑن چیز کرن شام اس غلط گفتگو حرام گفتگو فاحش گفتگو بدکاری اس گفتگو رب کائنات کو بیان ما یلفظ من قول الا لدیه رقیب عتید عرش مجید آگن بندس دمس یہ چین زی مزن چنیران تات چن نگہبان کرمت مقرر حضرت اللہ یہ چین زی مزن نیر پنی زی مزن کا رت آداب تو رت اخلاق پنی زی ستم سنبھال زبان کی حفاظت رسولی کستامت مولی سے پرن پنی زی کری روش تکیہ زی موبیل اس پر گیست مسلمان غلط گفتگو تھی کرن کے اور ام سیتن چوار یا گرگمت برباد ام سیتن چوار یا گرگمت برباد وان چھ مثلاً یت موبائل اس پڑھن چھ غوبت تک اثر واریہ زیاد موبائل یو بیاخ مقصان چھ موبائل اس پڑھن چھ غوبت تک اثر واریہ زیاد مثلاً اک شک چھ بی شخص اس رلاون فون سری تجو دیا اک شک چھ بی شخص اس رلاون فون یہ شک چھ امیس وانن مثلاً کسی فاروق احمد اس مطابق سو فاروق احمد کی تو جگہ باسا سو پی چھو سوچا صحیح کیوں چھو جگہ لات یہ شک اس یوس مون کرنا ہوڑا امیس چھو فاروق احمد اس موجود چھاس یہ چھو لابر ترالا خوش شکس وانیا ہے فاروق آمد آچھو صحیح کی سو شکس چھو منا ہے فاروق آمد ہے تیمہ کو میسید نیت پڑھن گالا یہ شکس کی مل بوزا بچا باش فاروق آمد سے فاروق آمد سے ہمیں شکس وہ جاس تعلقات ہاں گویا امسے دن چھو رشتن پڑھن گال چھو رسن مربا یہ ہوئی فاروق آمد چھو بات امی سیوان گار تک چھو بات پاس آتا لڑے اتوانی آئیے دبہ ہیل مینا ون دبان سے چی شہادت کیا شباش شهادت چی موبایل کار کاری دهاویا یک موبایل چی وارد نقصا یک کرتو هنا پرهیز توی اینو استعمال بنای ورود اینو استعمال کری ورود ضرور کرتو احت اس کامیا حضرت الله جل شانه جل ذکره بیچن کوالی اسباب سوی شاوت پرست بڑ بار عظیم نقصان یوسی مو چوسو چی شاوت پرست لڑکی سے دن کیا ضرورت چی فونس پر انکات کرنی چی یہ چی لیاقت نکھان مزن چی عجیب طوفان ہے یوتی دون بوتن انگیجمنٹ نشین یت وانا چھ مشن خبر کی جوڑیا کیا چھ وانا دمن ساتن دون بوتن نشین چھ گسان انگیجمنٹ ہا دمن تھاپ یہ منترا ہو تے کوش رستلا دمن آ چھ کوری تھاپ ترا ہو نال استا ہو سکن دام استا ہو سا پچھ پیال استا ہو چھ بیا کا تو نو رسما دمن پیال استا ہو اگر آ چھ ساس اگ دس پیال چلن میں باسن دس ساس تو ہسن دوستو بالٹی نسن ترا ہو دیاس پر وان ترا ہو پیالس مگر وچو معاملہ کیا چھو منچو نکاح گس نہیں منچو نکاح گس نہیں کوئی مول چھو دمان گبر مولیس میں نے کوئی سوز جاؤ ہاں میں نے کوئی سوز کیا چھو بلز کرن پانو ہوئی کات بلز چھو بانن تیل یہ ایجاب و قبول گس تیتیس کالا چھن کات کرن جویز اچھا تیم کتور خیال تیگیا جی شہوت پرستی چھو نال لو اچھا نکاح پرن بروت موبائلی کرن کوئی ہوا چھو میں آپ تو اور بیاک سبب یوک ایمان سندر چھے سے کمزوری اگر ایمان تاز آشا اگر ایمان مکمل آشا اگر ایمان مضبوط آشا موبائل از غلط استعمال گشان بیچوار یا مسلمان نادرین یا اندر غفرت اس اندر تمن چو دلن مز فساد تمن چو بر صحبت بیچ بے پردگی واریا زیادہ نسان تکیز جی یل یم چیز میس سر آسن یل یم چیز ماہور اس مزن عام آسن دل چون ممکن کی کہ موبائل اس کیا کسی استعمال اس کرو بیان کی ربن فرمو ان قد شرب بیکا اللہ شدید اللہ تعالیٰ سے بکر جو واریہ مضبوط ات موبائل اس کے جو صحیح استعمال ضرور کرتا ہے اس کامیاب حضرت اللہ جل شان ہو جل دکر ہو اور بیاخ یہ چی قائنات کس مسلمان اس وجہ نس آزادی سبو انٹرنیٹ کس معاملہ سبس بروٹ کالی چلن انٹرنیٹ لیپ ٹاپ نہیں ہوتا تو کمپیوٹر نہیں ہوتا مگر وقت کوت ہو ٹیکنالوجی کوت ہو یہ موبائل مانے گو اتس کتن پور دنیا چھو اتس کتن چاز
بچس پنہ گھر بہت پور دنیا پھیرت مچھ پور دنیا متعلق خبر گسان کہ یت موبائل من کیا پور دنیا من کیا گسان مگر ان خاطر شرط کہ انٹرنیٹ گھر چل انٹرنیٹ یتھ چل انٹرنیٹس پہ بعض اوقات من تم خواہشات تم منکرات یہ اکس انسان سن ایمان کر تباہ تو برباد یہ سوشل میڈیا سات غلط بابان سوشل میڈیا غلط تصور سوشل میڈیا ورائی چھین آز کان تلز یت مسجد مزن یہ افراد مے باسن الا کم بزرگ آسن تم یمن موبائل چندس آس باقین آسن چندن موبائل سری موبائل یوت نا بلکہ تم آس ترین ترین ریتن پڑھن انٹرنیٹ بیک تر ٹھیک چھ چلو تک مے کری مے گوڈنتھی فوائی تہ بیان چلو مگر استعمال کریو سا انٹرنیٹس کریو استعمال سی انٹرنیٹ پڑھن کریو بخاری شریف ڈاؤن لوڈ ما مسلم ترمذی نسائی ابن ماجہ قرآن شروع استاد رن درس یم تقاریر یم کریو ڈاؤن لوڈ بوجو پنن گھر مز بوجو گھر والی بوزنے بو نت کیا چھ ڈاؤن لوڈ اگر ایک کنچا ریکارڈ بوزمت نماز مت چھ بوزا ٹھیک حالت آ امام صبح اس حق کہ سون ہاں مقتدین کہ پان ون کریو سفر سب کریو مکمل سب کریو درست خور سید رویو خور پک سید شکران یا ربی شکران ہدیت قلبی شکران ورد دربی شکران.